إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. أما بعد يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن الذي مربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. ربنا تقبل منا صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم اشفنا بشفائك ودوائنا بدوائك. اللهم اشف أمراض الحاضرين. اللهم اشف أمراض الغائبين. اللهم اشفنا فإنك خير الشافين. اللهم استر عوراتنا وآمن روعاتنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنين.
المسلمين والمسلمات على أيام منهم ودوات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مغنساني تاوتي جابت يا مولا مغنسانيس تاوتي جابت يا مولا كرت قبول ازار سان عبادت يا کرت قبول سن عبادت یا مولا کتی جمین دخا لشکر سوز تسمانی کتی جمین دخا لشکر سوز تسمانی ہاو تتھے پار بے از قدرت یا مولا ہاو تتھے پار بے از قدرت یا مولا زاگی چروزی دشمن قدم اس قدم اس پیٹ زاگی چروزی دشمن قدم اس قدم اس پیٹ کرت سپنی روش رفاقت یا مولا کرت سپنی روش رفاقت یا مولا ظلم سندر اشن چامت بے سامان ظلم سندر شامت بے سامان پننوی طاقت کرت عنایت یا مولا پننوی طاقت کرت عنایت یا مولا واجب الاحترام علماء کرام معزز سامعین کرام انتظامیہ مسجد ہذا سری تعریف رب کائنات اسحق بیش بہا درود و سلام انگنت درود و رحمت کائنات کے سرہبر کامل جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حال است مسلمان اللہ تعالی سن اس غرس اندر مجتمع غرض غایت چروزی گز گسن پروردگار بے گسان گناہن مغفرت کرن پروردگار سان نیبن گس پرد پوشی کرن پروردگار سن ہم غم پریشانی گز دور کرن پروردگار ملت چنائی گستار دن پروردگار کشرید اس نارز گز گلزار کرن پروردگار آمین آمین یا رب العالمین ماہ رمضان رت روان دا مسلمان پزی ات رت سندر سو طریقے کار اختیار کرن اس کائنات سندر ہچن ربن تو رسول اکرمن صلی اللہ علیہ وسلم
رب کرن بیان مراد چھو لعلکم تتقون تاکہ تی بنو پرہیزگار تی بنو متقیان کردار ہاون ول اور اس متقیان کردار ہاون ول بنو امس کو ربن بیان ومن یتق اللہ یجعل له مخرجا یل امس تقوا آس یل یہ تقوا گزار بنے امس وت کھولن پروردگار امس وت یل تراون پروردگار اور ویرزقهم من حیث لا یحتسب امس تپر رزق کرن عطا پروردگار یپر نے امس وہم گمان چھاس تقواس سمارا تقواس فائد مسلمان یت ریتس اندر مکمل گائیڈ لائن کرن پروردگار ژ کمہ انداز متقیان کردار ہاؤن ژ کمہ انداز تقوا شار بن بہرحال ماہ رمضان روان دوا یہ ی تربیت کر اخلاقیات عبادات معاشرات معاملات گویا ہر پہلوس اندر ٹھ رہبری تو رہنمائی کرن ماہ رمضان عقید سدارن خاطر ٹھ ماہ رمضان کافی شافی ونکن مسلمان مسجد اندر مسجد ہند باتھ روم یل یہ ات تریش دام ہک بون کن وال تریش لجم مسلمانس امس تریش لجم ایک باتھ روم ات باتھ رومس اندر تریش تناول کر مگر مسلمان کرن کہان وچان کان نظر مگر یہ برابر پیارن یت ست بجے تو اٹھوہ منٹ واتہ توتس تان یہ تناول کرن یہ کس امس رکاو یہ کاز رکت بنن یہ کاز نہ بنن کھن وول تو چن وول امس تک کہن وچان یہ کاز رکت چنس اعتقاد سدارن پروردگار وچن وول چھ ذات ذل جلال حضرت اللہ یل سے یت ریتس اندر یہ عقید گسن درست یتھ ماہ رمضان مکلن ام پتہ سہ دپان فلان تم وچان فلانس میان حالن ہز پتہ فلانس میان حالن پہ نظر مگر ماہ رمضان کری عقید درستگی ماہ رمضان سنبھالو چون نفس آج چھ دپان حلال غذا یہ بند مل بت حلال تریش حلال میوہ حلال بازرس اندر مگر چھ حلال تہ بند کر حلال آز حرام مگر ماہ رمضان مکل ام پتہ شوال ام پتہ چھ حلال یل ون چھ حرام یوت بند کر ون چھ سود کھیون رشوت کھیون ون چھ تھپ دین یل ژ ماہ رمضانس اندر رکیو حرام نش حلال نش ون کیاز رکھ شوالس اندر ژ حرام نش ٹھیک بیاکھ خواہش سہ گئی نفسانی خواہش شہوت یت ریتس اندر سہ من کوا گھر واج اس مہر دے حلال کرم پتہ روز کم چھ نزدیک گھن مگر شوالس اندر کیا سہ ڈیر محرمس کن پنہ چشمہ تل یل ژ یت ریتس اندر گوک من کوا گھر واجن حرام کر یہ ریت مکلن پتہ کیاز چھ ن تقوک سہ معیار روز یت ریتس اندر چھ صبح تری بج آسان کھڑا ڈائی بج آسان کھڑا شوالس اندر چھ پہ ساڑھے پانچ تہ مان وت ساڑھے پانچ تہ مشکل گھن وت یا فرضی یوت پڑھن و شام چھ آج کہی بج شونگن ساڑھے کہی شونگن ٲٹھ پڑھن یا سدہ پڑھن یا أڑ پڑھن کنتر یا أڑ پڑھن ام کھوت علاو نوافل مگر یتھ یہ ریت مکلن یہ چھ پتہ خوفتن تہ ہیکن پڑھت اوے کو رب کائنات قرآن مجید اندر بیان مسلمانو اگر ژے کائنات اندر چھ کامیاب گژھن کامران گژھن تیل کر ژ تقوا اختیار اور یہ تقوا اس کو اہمیت رب کرن بیان والا قد وصین الذین اوت الکتاب من قبلکم مچھ وصیت کرمز تمن لوکن یم تہ بروٹ درائی دنیا اندر تمن وصیت گومت کرن پروردگار یمن کتاب گو نازل کرن پروردگار وایاکم بیتہ ان یتقن ان یتقن
کرزیو تقوا اختیار تھی کرزیو پرہیزگری اختیار اور یہ دعوت تمام پیغمبران عظام علیہ الصلات والسلام نے توحید پت مشترک دعوت تقوی دعوت رب کرم قرآن مجید سندر بیان قدبت سمود المرسلین سمود والے واز جٹلو پن پیغمبر یا رسول اللہ صلی اللہ علیہ قال جٹلو اذ قال لهم اخوهم صالح الا تتقون انی لکم رسول امین یلی من پنن بوئی صالح علیہ الصلوۃ والسلام کر بیان تو کیا اتنا تقوی کرن اختیار تو کیا اتنا متقیان کردار کرن اختیار بچس تھی کن امین پیغمبر یعنی یہ دعوت مے نش وات نامس یتھی پٹ ربن یتھی پٹ دعوت تھی تان وات نام صالحہ علیہ الصلاۃ والسلام تمام پیغمبر متعلق بیان کرن یہ قرآن مجید سندر پروردگار ساری پیغمبر تھی دعوت تو کیا اس پرہیزگار بن اور تھی پن پیغمبر صلی اللہ علیہ وسلم رب کرم بیان ارائیت ان کان علی الہدا کیا تو چھو نا وشن اسی پیغمبر صلی اللہ علیہ وسلم یہ چھو ہدایت اس پیٹ اور او امر بتقوا اور تو چھو حکم کرن پرہیز گری ہوں تو چھو حکم کرن تقوک اور حجت الوداع کس موقع پر رسول اللہ صلی اللہ علیہ وسلم من کس میدان سندر یم دے یوم النہار اسن امید رسول اللہ صلی اللہ علیہ وسلم پنی اوٹنی بن سوار ابو امام رضی اللہ تعالی عنہ کرن بیا تب اوٹنی پر چھ سوار رسول اللہ صلی اللہ علیہ وسلم اور آواز مبارک کرن بلند اعلی تسمعون امین آسان در میانو یارو میانو صاحب تو چون بوزان آئی کل ایٹ پت کرو دیکھ میں لٹتی ہے میالو پا علا تسمعون میانو یارو تو چون بوزان علا تسمعون آئی کل ایٹ تی اگر وانی ہو کم کسر اٹنشن آسان در مگر تیلٹ سے دوس مراد کیا تھا اہم کچھ فرمان رسول اکرم صلی اللہ علیہ وسلم کیا تھا اہم پیغام چھپن صحابن بوزناون رسول اکرم صلی اللہ علیہ وسلم یہ صحابہ اٹنشن سندر آئے امبت کرو بایا الا لعلکم لا ترونی بعد عامکم هذا میں نے یاروں میں چھو گمان نئی وری وچھو نشاید تی پان سندر محمد رسول اللہ میں چھو خیال نئی وری آس تی اندر موجود رسول اکرم صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم ابو امام کرن بیان یارا آگو کھڑا امی یارن کر بیان دو بناس یہ تو یہ چھو وانن عسکر تو تل بیان اشکر تو کے الفاظ بیان کے نصیحت بیان کے وصیت بیان یا رسول اللہ صلی اللہ علیہ اسکم کا چود حکم چو کرن تل یا رسول اللہ صلی اللہ علیہ وسلم نواری کی الفاظ کر بیان رسول اکرم صلی اللہ علیہ وسلم اتقو ربکم خوچو پنیس رب بس تقوا کریو اختیار خوتن وال بنیو ذات ذل جلال حضرت اللہ جل شان و جل ذکر اک چیز دیم کرو بیا وصلو کم سکوم پانچ نماز کر جو کوئی پانچ نمازن کر جو روز پانچ نمازن بن جو روز کرن وال بار بار اس امت اس نماز تلقین کرن محمد صلی اللہ علیہ وسلم علی رضی اللہ تعالیٰ عنہ کرن بیان دبن اخری وقت چھ بستری مبارک سندر چھ محمد رسول اللہ صلی اللہ علیہ وسلم مگر آواز مبارک چھ گومت واریہ زیادہ کمزور آواز مبارک چھ بوزنی اما زبانی مبارک اس پیٹھ آئے الفاظ میں نیو پن گوشی مبارک نزدیک
دهانی مبارکس رسول اکرم صلی اللہ علیہ وسلم گوشی مبارک دیو نزدیر اتیس الفاظ زبانی مبارکس بن السلام الصلاة والصلاة وما ملكت ايمانكم نماز تجو قائم پنن ماتا تن سج کر ضرورت سلو نماز تلقین بار بار محمد اور پنن ماتا تن سج کر ضرورت سلو تی کیا گو ماتا تن سج ضرورت سلو کرن انت مات تھا تا اندر گروا جن تی یہ پانا سے مسلمان قرآن پرن افطار ٹائم پانا سے دعا کرن گھر واجن دپن ٹھیک پھیرن کرن گھر واجن تھوک پھیرن کرن مٹ ٹھیک پرسی پرور دے گار چھک ذمہ دار یہ پان پرکھ قرآن مجید یہ پان کرکھ دعا تک ون گھر واجن تپس دعا کر تک ون گھر واجن دپس نماز پر تقوا کر اختیار ان گھر واجن سمرنس لاگن اٹ ٹائم ان ات ٹائم گھر واجن دپ چھ سہل یہ مے یوت قرآن پرن یت ٹائم مے یوت دعا کر انس محترم کرن بیان سلاست دعوت مستجابات تر دعا یم قبول کرن پروردگار یمن کون شک قبولیت سندر تم اندر کور بیان دعوت السائم روزدر سن دعا ون اگر موج آس بی کور بیان مالس ماجن دعا ون یل روزدر تہ آس پتا آس موج تہ پتا آس مول تہ اور پتا آس افطار یون ٹائم اس تم سند گنڈ چیٹنس ست مس اس پھرن ست مس اس باقین چیزن ست مس دعا کرنے خاطر ربس نی منگن ربا مے بنو تقوا شار پرہیزگار ربنا هب لنا من ازواجنا وذريتنا قرة اعين واجعلنا للمتقين اماما ربنا بنا تقوى شار گرجوت متقیان گرجوت کر مونگت کر کرت دعا کر گوک تو ربس کر انزار پار مگر تش بیان کر مجھے رسول اکرم صلی اللہ علیہ وسلم خمسکم وصوموا شهركم بے روزو ماہ رمضان اس روزدار اس مینو کس میدان اس اندر نصیحت کرن صحابہ رسول اللہ صلی اللہ علیہ صحابہ میں کن بوجو آئند لگوا نہ لگوا اتا سچ کر تو حکم تقوا کریو اختیار نماز کریو قائم روزدار روزو ماہ رمضان اس بنجو قدر کرن وال بے کر جو پنی مالک زکات ادا زکات دیزو مالس کوتا امس لچھ واتن سہ دن دہ ساس امس کروڑ واتن سہ دن پنچہ ساس اگر مسافری دکانس پہ اتس مجھے ضرورت دپان ون دسلاب کرنے ون دسلاب سہ کت سہ تقوق پیغام سہ کت سہ ماہ رمضان پیغام یہ ماہ رمضان پیغامو سہ دن سہ پیغام کت رود ٹھیک یاد سہ ماہ رمضان سہ فلسف کت رود ٹھیک یاد ماہ رمضان سہ ہن دہ سہ روزدار پہ شام تریش آت پی ٹھیک یاد اگر غریب آمس آختار یا غریب آمس گرس اندر روزی ثوق امی خیال دپک مے کیا اس افطارس تام گھن امس کیا آس گوت دون دون فاقے ترین دون فاقے تقوق پیغام دن ٹھیک ماہ رمضان زکات کر مالس ادا اور واتیو زام ازا امرکم پنن امیرن ہز کرزیو اطاعت پنن زٹھن ہز کرزیو سو استن کمزور یہ چھ آسن ہری نازل گومت کون چھ آسن ہری گومت نازل سری چھ آسن بشر سری چھ آسن یمن نش سرزد گس خطا یہ تھیکن اوڑے وسط کان زٹھا ہکی ست کمزوری نوتوانی مگر پنس امیرس ازیو اطاعت پنس امیرس ازو اطاعت کرن یہ کور بیان چھ رسول اکرم صلی اللہ علیہ وسلم اذا کان تمراؤکم خیارکم پتہ کورس امیک نگیٹو بیان اذا کان تمراؤکم شرارکم واغنیاؤکم بخلاؤکم و امور الی نسائکم پتہ کرو بیان یل پان ون آسن مشر سنت آئی گھن مان پہ کور بیان تم سات زند روزن بہتر مگر یل معاملات آسن گھر واجن اندر کن کرن کمس دمو تو کمس نت گھر واجن دپن یہ رجو کا کام تمس دن نا امس دیزی
تیل کمس دمو یمس بوانے تمس سچ دون زکات یمس بوانے تمس سچ دون صدقہ فطر یمس بوانے تمس پر سو خرچاو رودن یہ کنٹرول مرد سچ بہر بوز بیان کرن پن امیرن اطاعت ال سے یہ کر رسول اکرم کو بیان صلی اللہ علیہ وسلم ندخل الجنة ربكم تلقاني سے پنج جنت دخل ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ مگر ال سے مقالتی اسی ال سے تقوا کا رکھ اختیار اصل معیار اس اصل مقصد اس ماہ رمضان اس تقوا حاصل سن حاصلی گسن سو تقوا سو تقوا جن حاصل گسن ان چا اسن ماہ رمضان نیر نہیں مسلمان چھ بے آسن توتے ووتمت یت پٹم سٹار شاس تل کیا فرق روز چگسی ماہ رمضان پت فرق چگسی تروا دو تدا دو دڑت فرق یہ کردار اس سو گس جوڑ دا پر انی سائمن یوسی تے ہشنا ون آج چھ برداشت کرن شرارت صاف لڑوئی نہ کرن پدی ماہ رمضان مکلی پچ تھم پچ تل لڑوئی پت کرو ماہ رمضان پت نہ ہز نہ یہ پت ماہ رمضان پت تے کردار اپراون یہ ماہ رمضان سو یوت البت ماہ رمضان سے چھ ٹریننگ دے ون چھ کمی انداز سے پن وس اتھ شرارت اس پر قابو پن نفسانی خواہشن پر قابو چھ کمی انداز سے تقوا کرن اختیار ایمو وی تقوا کر اختیار تمن گو کائنات اس اندر ود کھولن ذات ذل جلال حضرت اللہ از کا جس کمزوری تو نہ تو نی اندر رب دپن ایمو تقوا کر اختیار تمن چھ ود کھولن پروردگار تمن چھ ود تراون یل پروردگار تمن چھ کامیابی ست ہم کنار کرن ذات ذل جلال حضرت اللہ اس کیا جی کالتی ون مارن تو صبح تی ون مارن اس کیا جی کالتی ون جیل خانن اندر بند کرن تو صبح تی بند کرن اس کیا جی نو علماء کرام تی محفوظ اس کیا جی نو اسلامی جماعت تی محفوظ وجہ کیا مسلمان چھن تقوا اختیار کرن خاطر تیار مسلمان چھن اصل پیغام رکھن خاطر تیار اگر چا دنیا آسی اپوزٹ کھڑا اگر چا سوری دنیا گسی کھلا مگر چا آسی اک متقیان کردار کینی کھانے نہیں کہت کوفت سے بانومت حاکم فاروق اعظم رضی اللہ تعالیٰ عنہ کرن مقرر سید ابن عامر رضی اللہ تعالیٰ عنہ سید ابن ابی وقاص رضی اللہ تعالیٰ عنہ مگر یہ مساتن یہ شیچ واس ہتا اس چون امیر چھ یہ ناز چھ ان متقیان کردار اس متقیان کردار ام پتہ یہ معزول کرنا سید بن ابی وقاص رضی اللہ تعالیٰ عنہ معزول کرنا کرنا عمار تھونے رضی اللہ تعالیٰ عنہ بلو اچھو شخصا آپ دبو سے چکر کوفس کر چھ موین کوفس دے چھ نظر چکر معلوم تاتی سید ابن ابی وقاص رضی اللہ تعالیٰ عنہ متعلق سو سو کم کردار تک کے لوک ورن تم اس متعلق یہ ہوائی آفا اس اس پائی گا اس دے پیو قرآن مجید انت یل تین شاہ سے خبر واتان فتح بیان وقت اس دے پر تحقیق حل مگا یزین وقت دیوان دار بہرحال فاروق اعظم سوز پرن اگ نشست دمنا نظر دیو کوفس تچ پیارن مسجدن دیوان نظر اکس مسجد تہ بیس مسجد تہ بیس شہ تہ سوری دپن ات کردار مالک سید ابن ابی وقاص رضی اللہ تعالیٰ یہ کس سید ابن ابی وقاص رضی اللہ تعالیٰ چھ سہ سید یمس گدوئی احدس اندر بیان کر رسول اکرم صلی اللہ علیہ وسلم کھلبلی مچے مسلمان پتہ سید ابن ابی وقاص رد بت رد دفاع کرنی رسول اکرم صلی اللہ علیہ وسلم امس تیر پلناون محمد رسول اللہ یہ تیر چلاون پنن پائی مبارکی کن انگشتانی مبارکن پٹ کھسن محمد ام پت نظر دیون کیمس کو پرس کو تیر اکس کو پرس آو یت ونم کوشش پڑی ہزار ڈور تیر یا او پتھر لاگ پاج ہم سار بھی ترو اصل مگر رسول اکرم اس کو بایو سید ابن ابی وائی اے پیغمبر صلی اللہ علیہ پتہ پنن روئی مبارک پنن ساری مبارک تھے واس میں پت کن ان از تکلیف آتی یا رسول اللہ صلی اللہ علیہ مگر ابھی کرن بیان دپن تو تیر اس کو پرس لگن
یورس بیان کر محمد فداکنی و بی یا سید ابن ابی وقاص ایسا چلو تیر یو لو کافرس لوگ یم یو مول موج بلائی دنیا کن تمام لوگ کنی مول موج قربان رسول اکرم صلی اللہ علیہ وسلم مگر سادس کرن گزوئے اور دس اندر بیان فدا کمی و بیا سید ابن ابی وقاص ایسا چگوک دفاع کرن ایسا چگوک ظلم استیر چلاون لوگ یم یو مول موج بلائی کائنات سندر مقام تا مرتا بلندی امسی سیادس شکارن الزام تا رکشی اچھ سرسی کارن معلوم مگر سوری دپن کردار اک مالک مگر یہ لواد بنو اب سالن مجد اندر اج گو شخصا کھڑا ابو سعد اسامہ قطع دناوک ام دب دپن یہ لواننی چھو تو الب وانو یل تو بوزن چھو تو الب بوزن آو فَإِنَّ سَيْدًا كَانَ لَا يَسِّرُ بِسَرِيَّا یُسِ سَيْد چھو یوز باقین جنگس کھڑن تو مگر پانوس نو جنگس نیاران دیتے ماں کے الزام نہ کریے لگو اے ماں کے الزام سید ابن ابی وقاص رضی اللہ تعالیٰ نواز عبد کرن دائم بیان والا یکسیم بسویہ یوس مالک نیمت جمع گا سمتا چنی اصل پر تقسیم کران یہ چھو خیانت کرن اللہ کو چلی یہ چھو اوڑی اوڑ کرن تو چھو سو تقسیم کرن لگین زیر زل تریم کرن بیان والا تعدلو بالفل قضیہ اللہ نے شکرن لڑوی واتن جگڑ واتن معامل واتن یہ چھو سو فوصل دیون چھو فوصل دیون سو دا یہ چھو تھی پر کرن ہوا یہ فوصل چھو قرآن و حدیث فوصل کرن بہرحال علم ترے الزام لگائی سید چھو وچھن رضی اللہ تعالیٰ عنہ کردار تقوی تقوی شری تقوی گزاری یہ چھو وچھن ام پت علم بیان کر ام پت کو سید کرن بیان تم نسبال چل گئی ترے الزام والی اور کری ترے بد دعا ون سید ابن ابی وقاص رضی اللہ تعالیٰ لیکن پرور دے گا اے عرش مجید کیا گا اللہم ان کان عبدک هذا قاذبا کامریان اے پروردگارا اے معبود برحقا اگر یہ چون بند چھاپ زور یہ گولو کن ہاؤن موجب کھڑا ایمی بوزنو اگر ملکن ہاؤن موجب بوزنو اگر یہ اب زور چھو تل چھو اندھ خطر بد دعا کرن سید ابن ابی وقاص رضی اللہ تعالی فاتل عمره گڈنک بد دوارا بھائی مز دی زیٹ عمر امز گئی زی وسی عمر دیوان دراز عمر دیوان تیم کرنس بیان واتل فقره فقره پروردگارا یسی زیٹ عمر دی یسی دی جس غربت چمر یہ دی جس فقیری زمار ایزا بد دعا تو نے الزام نہ رہے ترین بد دعا قرنس عرش والا وارد مول الفتن پروردگارا یہ کرزن فتن سندر مبتلا یہ کرزن فتن سندر شریک دعا دو چکا سر دعا دو چکا کر راوی کرن بیان یا سو بوچ میں یہ بوچ میں کوپ کس باز رسان در شخص یمی الزام لگوی یمی الزام لگوی سید ابن ابی وقاص رضی اللہ تعالیٰ نو سوچ میں کوپ کس باز رسان در عمر وش مستیس تیز زیاد وش مست عمر میں وچھے مسنو مچروال دگم اچ سفید یم پتھر لائی نیوان یم سفید گم یم پتھر لائی نیوان یوتا امس گزر گئی اور امس وچم کٹور آتس کے تیوان پتوان بیچان ہے اترائی تم مسکین اس کیا تھا یہ کوٹ وچ میں کوف کس بازر سندر کٹور ہے بیچان اور ترہیم یہ کردن فتنہ سندر مبتلا یو سی کور کوف کی بازر اندر گزران تم سی کوڑی چھیڑ کھونی کران سر یہ سس تھکل آئے نا یہ چھے کیا بو ہوئی آئو چھیڑ کھونی کرن والے چھے عمر چھے باری زیاد
ہتھے سفید گمت چر وال پتر لانے ٹھے کیا بوئے ہتھے کیا دلیل گئی ٹھیک چھ حرکت کران دن یہ بد قسمت اکوئی دن اکی ہیو مے نا خطا ایو مے نا خطا میس گومت زیادتی کران سید ابن ابی وقاص رضی اللہ تعالیٰ عنہ سوچ تمی کورم بد دعا بہ گوس یت فتنس اندر مبتلا مولوانا بیان رحمت اللہ نصیحت دن ہاں مسلمانو مسلمان سوئی بن جا کیا مسلمانو کورمت نظر تل تین جا تیل نوتوانی آسان تیل کمزوری آسان تیل اس مقام تو مرتب بلندی اگر اس ات وراثت تھا ات وراثت ست میں تھپ آئی ات تقوا ست میں تھپ آئی ات کردار ست میں تھپ آئی کردار تھپ کر ہاں مسلمانو مسلمان دپان سوئی بن جا کیا مسلمانو کورمت نظر تل تین جا جنگ بدرس مس مسلمان تی ہت تی تروا ساس بج پائک پتھر ات مان زاسن جا پان کورن فدا سونے کورن قربان دبن حقیوان مالن تو پانن مل بدل جنت دیوان مال ما عبدالغنی چوئی گس پنن زوکن جہا میں دعوت چھ سمجھ اول من پز پر چھ فکر ترن میں کیا چھ مقصد زندگی مقصد حیات کیا تمن اگر زوت پیپت قربان کرن تم چھن گریز کرن تمن اگر سوری پی دعوت صابن تم چھن گریز کرن مگر امس یہ فکر آس تو روت امس سمجھ یہ تقوق معیار کیا مے کیا مقصد زندگی مے چھا بس یہ تو کھین چین کشیر اندر چولٹ معاملہ یہ تقوا ون بدلس یہ کر تقوا چی پرہیزگاری ترمے کرک یہ مسک یہ تقوا ترمے کرک یہ ہائی جیک یہ دب گیا پرہیزگار سن مگر یہ آم زن سمجھ پرہیزگار کمن سن پتہ تیل وچن تم آسان سود کھار ہے تی دپ یہ پرہیزگار سن دپان یہ کھیون بڑ ماز یہ پرہیزگار بدل جماعت یہ ہو پرہیزگاری جماعت ان ووت تہو پرہیزگاری اگر ٹھیک بڑ ماز کھو ٹھیک کمالس تیل گی نا تقوی حاصل اگر ٹھیک گیو کھو تقواس واتک نا اگر ٹھیک گاڑ کھیت مکلو چون تقو پروگرام ٹھیک بس مجکول یوت کھین بس اللہ یوت کھین بس یہ گو تقوا بیس تز تریش چین تز تریش گو تقوا تو پرہیزگاری نا یہ اس فاروق اعظم رضی اللہ تعالیٰ عنہ پریت سید ابن امس عبداللہ بن مسعود رضی اللہ تعالیٰ عبداللہ بن مسعود مے ون تقوا کیا گو پرہیزگاری کیا گئی تم تہ کتا کردار اس نت آسان تم معلوم مگر تم اس دپان اس گو زیادہ زیادہ نزدیک زیادہ زیادہ سمجھن وال بن تم سن یہ کران افاد ات معاملس اندر نزدیکی حاصل نہ مے سمجھاؤ ثہ نہ تار فکر تقوا دن زان چھ کنڈ دار کلیو مز پکمت یپر یپر تہ جاڑی یپر تہ جاڑی دس آ دس پتہ کت پہ پکو تپر دس نم پلو سمیٹم تم کر بند مے دپ یم گھس نہ یپر کنڈل لگن نہ یپر کنڈل لگن تہ کیا گو تلسا آز وچ حالات اخ یپ دپان دپان غلط کری گاندربل تو غلط کری بانڈی پورہ تو غلط کری ہے دنیا کرین کیا کر اچھا یپ تند یپ تت وت کنڈ ٹھہ بجے ٹھہ پن دان ٹھہ کر سمیٹ کوشش پن پلو یہ کنڈ رٹی یہ جاڑی رٹی دنیا کرین کیا کر دپن چھ ڈولمت دپن کیا ون مگر ٹھہ تر تقو دامن یل ٹھہ تر تقو کس دامنس تھپ یل وچھ دنیا واریاہ تماش اڑ دپن اگر نی یہ لون کوڑت کے سی سی تیل گھک نا کامیاب اڑ دپن اگر نی ایپل لون کرک کامیاب گھک نا اڑ دپن اگر نی ایجوکیشن لون کرک نیچو پڑی نا تین تقوا کس ات وت اندر واریاہ ٹھر یہ دپن یہ تقوا گوس تمس اختیار گھن یہ گوس تقوا گزار بن آج تہ کے سی سی کس ناوس پہ ڈالنے یوان ایپل لون کس ناوس پہ ڈالنے بدل بدل ناون پہ ڈالنے چنس تقواس تھور تراون چنس تقواس تبر لائن
مگر ژٕ بچٲے زِ پنُن پلو کر زِ سمیٹنٕچ کوٗشِش دُنیا کٔرِنۍ کیاہ کرِ نہ حظ سا اہل حدیث تہِ واریاہ وَنم ییٚتہِ 10,000 اہل حدیث تہِ مگر رِشوت تہِ کھٮ۪وان تمیُک مطلب کیاہ گوٚو تمیُک مطلب گوٚو تمہِ کھے تہِ ژےٚ چھے جایز ژےٚ چھی حلال ہتہٕ حظ سُہ حظ لفظ یتیٖم تہِ کرن مگر سوٗدی کاروبار تہِ مطلب کیاہ گوٚو دَپان سُہ چھُ کران بہٕ تہِ کرٕ نہ ژٕ کٔرۍ زِ تقوا دُنیا کٔرِنۍ کیاہ کرِ اَتہِ چھِ کانہِ ژَروٕے طرفو پَنُن پان بَچاونٕچ غرضِ گوٚو تقوا یہِ گوٚو ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ کَرن بیان دَپان کُنما رسول اللہ صلی اللہ علیہ أسۍ ٲسۍ بِہِتھ در خدمت رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلمن کوٚر بیان مَن یَأْخُذْ عَنِّي هَؤُلَاءِ الْكَلِمَاتِ فَيَعْمَلُ بِهِنَّ أَوْ يُعَلِّمُ مَنْ يَعْمَلُ بِهِنَّ تۄہہِ اَندر کُس رَٹہِ مےٚ نِش یِم کلمات اَمہِ پَتہٕ کٔر یِمن کلماتن پٮ۪ٹھ عمل کرنٕچ کوٗشِش یا ہیٚچھنایہِ تٔمِس یُس اَتھ پٮ۪ٹھ عمل کرنٕچ کوٗشِش کَرے کُس رَٹہِ مےٚ نِش کلمات یُس یِمن کلماتن پٮ۪ٹھ عمل کَرِ یا ہیٚچھنایہِ گٔیَس یُس اَتھ پٮ۪ٹھ عمل ابوٗ ہُریرہ کَرن بیان رضی اللہ تعالیٰ عنہ مےٚ کوٚر بیان یا رسول اللہ بہٕ حظ ہیٚچھِ یِم کلمات بہٕ واتناو لُکن تام یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کوٚر بیان رسول اکرم صلی اللہ علیہ گۄڈنیُک کلمہٕ کوٚرنم بیان اتقِل محارم تکن عبد الناس سُہ ہسا روٗزِ کایناتس اندر کھوژن وول رۄب سٕنٛدٮ۪ن حرام کردٕ چیٖزن رۄب سٕنٛدٮ۪ن محرماتن نِش روٗزِ زِ پتھ ژٕ بنکھ لُکن اندر عبادت گُزار ژٕ بنکھ لُکن اندر عبادت گُزار ییٚلہِ ژٕ کتھ کھوژکھ اللہ تعالیٰ سٕنٛدِ حرام کردٕ چیٖزن حرام تہِ آسہِ چلان مگر روزدر تہِ آسہِ روزان رِکاڈا تہِ آسہِ بوزان مگر روزدر تہِ آسہِ تٔمِس گوٚو نہٕ تقوُک معیار حٲصِل تیٚلہِ کیٛاہ فٲیدٕ اصل معیار چھُ اصل مقصد چھُ تقوا گوٚژھ حٲصِل آسہِ ناولہٕ تہِ بوزان ٹایم پاسا گوٚژھ گژھُن پب جی گِنٛدو تام اکھ جماعتا وٕچھ مےٚ پب جی جماعتا دپان امہِ سۭتۍ چھُ ٹایم پاس گژھان ولہٕ حظ گٲنٹہٕ جوڑا نیران اوکُن تہِ گٲنٹہٕ جوڑا نیران واٹس ایپس تہٕ فیس بُکس کُن گٲنٹہٕ جوڑا نیران فون کرنس کُن اِنا للہ و اِنا الیہ تقوُک معیار گوٚوُے نہٕ حٲصِل تیٚلہِ ییٚلہِ ژٕ ٹایم پاس گوٚوُکھ کرُن تیٚلہِ کیاہ فٲیدٕ آو ٹایم پاس خٲطرٕ کٔرۍ زِ نہٕ یِم بَتہٕ اِختِیار اگر ژےٚ ٹایمہٕ چھُے پاس کَرُن پَتہٕ قۄرانہِ مجیٖد یہِ چھُ شہرُر قۄران یہِ چھُ سُہ رٮ۪تھ یَتھ رٮ۪تَس اَندر قۄرانہِ مجیٖد نٲزِل گوٚو کَرُن پَروَردِگار پَر قۄرانہِ مجیٖد پَر سورہ مُلک پَر سورہ لُقمان پَر سورہ نوٗر پَر سورہ بقرہ ژےٚ گژھی پانے دۄہ گژھِ واریاہ باسی ژےٚ کَم ژےٚ میلی سکوٗن تہٕ قرار بے سکوٗن دِلن چھُ قرار میلان قۄرانہِ مجیٖد سۭتۍ باقٕے نہٕ یہِ چھُنہٕ پب جی سۭتۍ سکوٗن میلان ٹایم پاس گژھان مُسلمانو پَنٕنہِ روزن واتن ٲسۍ زیو نہٕ زر اگر ژےٚ لُکن اندر عبادت گُزار یژھان بَنُن تیٚلہِ کھوژ رۄب سٕنٛدٮ۪ن حرام کردٕ چیٖزن نِش روز پتھ اور دوٚیِم کوٚرُس بیان دوٚیِم کلمات کایناتس اندر گٔژھ روزی تتھ چیٖزس پٮ۪ٹھ یہِ ژےٚ گوٚوُے دِوان پروردِگار اگر ژےٚ کمٕے دہٲے ساس تنخواہ پٮ۪ٹھ گژھ روزِ یِمنٕے دہن ساسن پٮ۪ٹھ گژھِ ژےٚ روزِ تھپھ دیٖزِ نہٕ ییٚلہِ اتھ پٮ۪ٹھ رٲز گژھکھ یہِ ژےٚ رۄبن کوٚرمُت عطا ژےٚ بنایہِ لُکو اندر مالدار پروردِگار بروس چھُے کلامس پٮ۪ٹھ یقیٖن چھُ یہِ کلامس پٮ۪ٹھ کلام کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم صبن تتھ پٮ۪ٹھ رٲضی گژھن وول یہِ ژےٚ رۄبن عطا کوٚرمُت ژےٚ بنایو لُکو اندر امیٖر کبیٖر پروردِگار مالدار پروردِگار ترٛیٚیِم کوٚرُس بیان رسول اکرمن صلی اللہ علیہ وسلم پننِس ہمسایس سۭتۍ گٔژھِو رُت سلوٗک کرن ژٕ بنکھ مومِنان کِردار وول پَنٕنِس ہمسایَس سۭتۍ کٔرزِ رُت تہِ کیاہ گوٚو ہمسایہِ سۭتۍ رُت سلوٗک کرُن اگر أمِس وَتھ آسہِ گرٕ کُن یہِ کٔرزِس بنٛد اگر أمِس گرٕ کُن آسہِ وَتھ یہِ گٔژھٕس بنٛد
دپس یپر نہ چانہ خاطر اندر سے باسان تکوج کم یہ صدقے جاریہ باسان یہ وقت گھس بند کر اگر نا آب ترانس بات آس کن سڑک کھن دربر ہسا ترو سڑکہ مزے کیا اپر گھس نا پکنس بات روز ات میں یہ باسان تکوا ات میں یہ باسان پریز گئی اگر مومن چک یسن بند پنس ہمسائے ست کر رت سو رو تیل بنک مومن کائنا سنتا اکس حدیث مبارک سندر کور بیان واللہ لا یؤمن واللہ لا یؤمن ترے لٹ واللہ لا یؤمن سو چھی نہ مومن مش رب سن قسم سو چھی نہ مومن سو چھی نہ کوس ہاد یا رسول اللہ صلی اللہ علیہ یم سدو شرارت او سد تم سن ہمسائے محفوظ یم سدو شرارت او سد تم سن ہمسائے محفوظ تت میں کرو بیان ہمسائے سن کو رت سو اگر شام ماز پاو گھر ایت ہیک نہ ناٹ پھل دت رس کت کر زیادہ پہمت رس قطر سوز ہمسائے اگر مشک تر ہمسائے کن تیل چھ پت تیل چھ ذمہ دار تیل سوزیس اگر مشک تر دب دیواری کھاڑو ہو مشک تر معاملے ختم دیواری کھاڑو ہو پانچ شہ پور زن بینکرس آن یوتھ کیمپن تھو یوتھ دب تھی دیوار دب یہ مشک گھس نا اپار یپور ترن وی مشکس تہ لگ پابندی حواس تہ کر بند اگر چلس دپن ہمسائے سن گھس نکن تر مگر سہ ون وول کر بیان دپن چھوڑ منڈین یتیم بچ ہت ہوئی چوت مت تریش باپا چھوڑ منڈین یتیم بچ ہت ہوئی چوت مت تریش باپا چھوڑ ہمسائے عداوت اسماز فونن تراوان کباب ہائے ہائے گاندربلس اندر تہ آسو تہ وچھمت سانس علاقس اندر تہ بہ کوٹل پتہ آ شہ کوٹل کت نالی مز مگر ہمسائس تو پریتن اکثر یہ تہ ون وی دپان مول صب مے ٹھٹرو مول صب مے خاندرس پہ دپان مے ٹھٹرو پہ باسان شاید ٹھٹرومت سوری کی دپان ٹھٹروم دلیل کیا ٹھٹروت کیا گون وول تس زول تس سوری ٹھٹرت کیا اتے ترام تہ گئی واریاہ دپان ہمسائن پرسم ہمسائن بتہ دپان مے ٹھٹرو امس اس ہمسائنی پرسن یہ نا دیر ہمسائس پرسن دین مدین نیو تشریف رسول اکرم صلی اللہ علیہ واز کیا پڑو افشو سلام بینکم واقدمو تام پنن کرزو سلام عام بیٚیہِ کٔرزیو کمیُک انتظام کھٮ۪ن چٮ۪ن ہمسایس ٲسِو پرٛژھان ہمسایہِ ہمسایس دعوت نہ دِنۍ گوٚو نہٕ ژھٔٹراوُن ییٚتہِ ژےٚ سرپنچس کٔرٕتھ دعوت پنچس کٔرٕتھ ایم ایل سی یس کٔرٕتھ دعوت ایم ایل اے یس کٔرٕتھ دعوت تتہِ کیاہ گژھِ ہا ہمسایہِ سٕنٛدۍ سۭتۍ دپان مےٚ ژھٔٹرو ہمسایہِ مگر یہِ کٔرِو ژےٚ بیان رسول اکرم صلی اللہ علیہ اگر مومن چھُکھ یژھان بنُن تیٚلہِ کٔرۍ زِ پننِس ہمسایس سۭتۍ رُت سلوک اور ژوٗرِم کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم واحب للناس ما تحب لنفسك تكن مسلما یہِ ژےٚ پننہِ خٲطرٕ پسند کرکھ تہِ کٔرِ زِ پننِس بٲے سٕنٛدِ خٲطرٕ تہِ پسند یہِ حدیث مبارک چھُ بیٚیہِ شٔکہِ کوٚرمُت بیان رسول اکرم صلی اللہ علیہ وسلم سُہ چھُ یِم مومن ییٚمہِ نہٕ کایناتس اندر تہِ پننہِ خٲطرٕ پسند کوٚر یہِ پانس پسند اوس تہِ گوٚژھ پننِس بٲے سٕنٛدِ خٲطرٕ تہِ پسند کرُن اور ییٚتٮ۪ن تہِ کوٚرُکھ یہِ بیان پننِس بٲے سٕنٛدِ خٲطرٕ یہِ پننہِ خٲطرٕ پسند آسہِ یہِ بٲے سٕنٛدِ خٲطرٕ تہِ کٔرِ زِ أکِس چھِ حقایت اور اکھ حقایت کٔشیٖرِ اندر نژان دپان اکہِ دۄہ دوٚپُکھ أکِس ہمسایس دوٚپُس ہے ژےٚ ہسا چھُ دیُن اسہِ ڈبٕل ژےٚ ہسا چھُ دِنۍ اسہِ چیٖز اکھ مگر ہمسایس چھُ ڈبٕل دیُن اگر ژےٚ لچھ دِمو ہمسایس زٕ لچھ أمۍ دوٚپ ہمساے گوٚژھ نہٕ مےٚ برونٛٹھ نیرُن دوٚپنس مےٚ نیو أکِس لچھ گاش ہمساین درکٲنی ہمسایس یعنی یہِ چھُ یُتھ مِزاز بنیومُت یہِ چھُ دپان ہمساے گوٚژھ نہٕ برونٛٹھ نیرُن اگر درٛاو تیٚلہِ گوٚو کُنہِ جایہِ کھۄڈٕ پھیٖر وٕچھُن تہٕ ہمساے گوٚژھ پتھٕے روزُن مگر یہِ پننہِ خٲطرٕ پسند کرکھ پننِس بٲے سٕنٛدِ خٲطرٕ تہِ کٔرۍ زِ تی اگر ژٕ یہِ کرکھ تیٚلہِ بنکھ مسلمان تیٚلہِ بنکھ کٲمِل مسلمان کایناتس اندر اور پوٗنٛژِم کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلم ولا تکثروا ذہیکا بیٚیہِ ٲسۍ زیو نہٕ زیادٕ آسان زیادٕ ٲسۍ زیو نہٕ آسان اور اگر زیادٕ اوسُت تیٚلہِ چھُ امہِ سۭتۍ کثرت اسنہٕ سۭتۍ چون دِل مرد گژھان زیادٕ ٲسۍ زِ نہٕ ابو ہریرا کٔرۍ زِ پانہٕ عمل بیٚیہِ واتنٲیزِ باقین تام اَسہِ زیو نہٕ زیادٕ امہِ سۭتۍ چھُ دِل مرد
اور تقواس کر اہمیت بیان رسول اکرم صلی اللہ علیہ اور ربن قر بیان الا ان اولیاء اللہ لا خوف علیہم ولا هم يهدنون یم رب سن ولی تمن چن نغم تن خو یم اولیاء الرحمن چ تمن چن نغم نا خو مگر رب دبن یم کم گئی یم اولیاء کم رب دبن یمن چ کال تے الذین امنوا وکانوا یتقون رب دبن یمن چ کال تے اخر سن ایمان ول بیاسن کیا پریزگار یم اسن پریزگار یم اسن بڑماز بند کرن اور بڑماز بند کرن گونو پریہزگاری پریہزگاری گئی ہم قرآن و سنت اپنو ہم قرآن و سنت اس عمل کر اس قرآن و سنت نبر دراؤ سہکن اولیاء آسد رب دبن تمن آسی کالٹی تم آسن ایمان انور ربس اور وقانو یتقون تم آسن ربس کو سنور تم آسی تقوی یا رسول اللہ صلی اللہ علیہ وسلم یہ موضوع قلوب الباب مسلمانوں ماہ رمضان تت مش تقاض کرو تقوی اختیار اس کرو تقوی حاصل اس بنو مومنان کردار ول اس بنو تقوی شار انشاءاللہ ربس کرو دعا پروردگار عالمین وندس بوزن سوچ سے عمل کرن توفیق سن کبیر صغیر گنہن کر مغفرت رب سن خطا کر معاف سن جو حاجات کروا سن مشکلات کر دور غم پریشانی کر دور پروردگار عالمین اعلی کرنا آباد یہ طلاق سو توحید سنت بہار پروردگار عالمین شہدائے کشمیر اس کر مغفرت رات دوس اندر تے گئی زپاس نوجوان پروردگار میں جنت صدر کرو جائے قبر کرو پرنور لاد کرو پرنور ربا احباب و اقارب کرو صبر جمیل عطا مولس ماج کرو صبر جمیل عطا پروردگار میں کشمیر اس نار اس کر گلزار سانی بیگم سنائی دتار پروردگار میں عرب عجم یہ تے مسلمان ظلم صدر مسلمان کر ظلم دور زیادتی دور کمزوری دور نتوانی دور یہ مسلمان خلاف سوش بناور رب تم کر ناکام نامرات تم کر ناکام نامرات پروردگار عالمین سن جو حاجات کروا مشکلات کر دور غم تے پریشانی کر دور رب علماء حق یم جلن اندر خاص کر مولانا مشتاق احمد میری حفظ اللہ رب جلد کرن رہا رب عزی کرن رہا پروردگار عالمین تت جیل گسنس اندر کرو سر پروردگار استقامت عطا پروردگار عالمین تم سن رہائی کر سامان میسر تم سن رہائی کر سامان میسر رب باقی علماء کرام کر پن حفاظت عطا روچ عطا امین یا رب العالمین السلام لا يزال الخير حيا لا يزال إن في الدنيا سلاما وظلال أخبر الأيام أنها في وصال قم بنا وانظر